رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، "من عادى لي وليا فقد آذنته بالحرب۔" یُس انسان تۄہہِ اندر کٲنٛسہِ رۄب سٕنٛدِس ؤلیَس سۭتۍ عداوت تھایہِ، "فقد آذنته بالحرب"، أمِس سۭتۍ چھُ اعلانِ جنگ کران پروردگار۔ اللہ، ولی کٔمِس ونو؟ ولیُک جمع چھُ اولیاء۔ ولی گوٚو سُہ بندٕ یُس محبت چھُ کران رۄبس سۭتۍ، ییٚمِس سۭتۍ محبت کران اللہ بزرگ برتر۔ امہِ کُے جمع گوٚو اولیاء۔ گۄڈنِکۍ درجٕکۍ اولیاء گٔے انبیاء کرام علیہم الصلوۃ والسلام، اور امہِ پتہٕ دوٚیمہِ درجٕکۍ ولی گٔے صحابہ کرام رضوان اللہ تعالیٰ علیہم۔ محرمس منٛز تھوٚک تہِ نہٕ مسلمان لیٚکہٕ ژاران ژاران صحابن۔ محرمس منٛز تھوٚک تہِ نہٕ مسلمان بُرٕ بل ونان ونان۔ یِہے مسلمان آسہِ دپان، "بہٕ چھُس محب۔" اور تِمن سارنٕے چھِ أسۍ براتُک اظہار کران، یِم صحابن بُرٕ ولن۔ قیامت تک ہم ان کے دوست نہیں ہو سکتے، قیامت تک وہ ہمارے رفیق نہیں بن سکتے، قیامت تک ان کا اتحاد ہمیں قبول نہیں ہے۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم. ومن يطع الله ورسوله فقد فاز فوزا عظيما. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله جل وعلا في محكم تنزيل بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن الناس من يتخذ من دون الله أندادا يحبونهم كحب الله والذين آمنوا أشد حبا لله. وقال النبي صلى الله عليه وسلم: ما تركت شيئا يقربكم إلى الله ويبعدكم عن النار إلا أمرتكم به، وما تركت شيئا يقربكم إلى النار ويبعدكم عن الله إلا ونهيتكم عنه. عن أبي هريرة رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: إن الله إذا أحب عبدا دعا جبرائيل عليه السلام فقال: إني أحب فلانا فأحبه. قال: فيحبه جبرائيل، ثم ينادي في السماء فيقول: إن الله يحب فلانا فأحبوه، فيحبه أهل السماء. قال: ثم يوضع له القبول في الأرض. وإذا أبغض الله عبدا دعا جبرائيل فيقول: إني أبغض فلانا فأبغضه. قال: فيبغضه جبرائيل عليه السلام، ثم ينادي في أهل السماء: إن الله يبغض فلانا فأبغضوه. قال: فيبغضونه، ثم توضع له البغضاء في الأرض. أو كما قال عليه السلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم أحسن عاقبتنا في الأمور كلها وأجرنا من خزي الدنيا وعذاب الآخرة. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. اللهم إنا نسألك مما عندك، وأفض علينا من فضلك، وانشر علينا رحمتك، وأنزل علينا من بركاتك. اللهم لا سهل إلا ما جعلته سهلا، وأنت تجعل الحزن إذا شئت سهلا. اللهم اجعلنا من الذين لا خوف عليهم ولا هم يحزنون. اللهم رب ارحمهما كما ربياني صغيرا. اللهم رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين. آمين يا رب العالمين. تو نے سمجھایا مقامِ آرزو، رمزِ طلب، تیرے سجدوں نے دکھایا ہے کمالِ بندگی۔ تو نے سمجھایا مقامِ آرزو، رمزِ طلب، تیرے سجدوں نے دکھایا ہے کمالِ بندگی۔ ہے وقارِ آدمیت تیرا آئینِ وفا، ہے وقارِ آدمیت تیرا آئینِ وفا، تو نے دلوں میں پھر سے زندہ کر دی ہے احساسِ خودی۔ تمام قسمٕکۍ تعریف، تمام قسمٕچ بزرگی و برتری، تمام قسمٕچ بڑٲیی، تمام قسمٕچ کبریٲیی، از ازل تا ابد کائنات کِس واحد معبود برحقس سزاوار، یُس خالق برحق، مالک ارض و سماوات، یسن یسنہٕ سۭتۍ تمام امورن ہُنٛد انتظام، یُس رب مدبر اعلیٰ اور منتظم اعلیٰ۔ بے شمار درود و سلام، درود و رحمت، درود و برکات تمام انبیاء کرام علیہم الصلوۃ والسلامن پٮ۪ٹھ، اور خصوصاً ییٚمہِ امت کِس رہبر کامل، سید الاولین والآخرین، امام المتقین، سید ولد آدم، سید البشر، مخبر صادق، نبی التوبہ، نبی الرحمہ، فخر انسانیت، سید المحسنین، امام اعظم، امام الانبیاء، احمد مجتبیٰ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا تہٕ درود و سلام پتہٕ اللہ تعالیٰ کمو چیزو سۭتۍ اور کم احکامات بجا اننہٕ سۭتۍ چھُ اللہ بزرگ و برتر أکِس بندس محبوب تھاوان۔ اور اکھ مسلمان، اکھ مومن کِتھ پٲٹھۍ کرِ تقرب حٲصِل پننِس معبود برحق سُنٛد؟ مکمل باوت، مکمل رہبری تہٕ رہنمائی چھُ امتس پرٛٮ۪تھ کُنہِ معاملس اندر شامل حال تھٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ امام بربہاری رحمہ اللہ، یِمو چھُ پننہِ کتابہِ اندر، شرح السنہ اندر، سُہ فرمان مقدس اوٚنمُت، یُس شریعت کِس مکمل آسنس متعلق اور شریعت کِس تکمیلس متعلق اکھ بہترین فرمان مقدس چھُ۔ بیان کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ فرمووُکھ، قد ترکتکم علی المحجۃ البیضاء لیلھا کنہارھا لا یزیغ عنھا بعدی الا ہالک۔ فرمووُکھ، بتحقیق أسۍ ترٛٲے تُہۍ تتھ وتہِ پٮ۪ٹھ، تتھ روشن شاہراہس پٮ۪ٹھ، ییٚمہِ وتہِ ہٕنٛز روتل تہِ چھِ تابناک دۄہلہِ ہٕنٛدۍ پٲٹھۍ، ییٚمہِ شریعتٕچ روتل تہِ چھِ واضح دۄہلہِ ہٕنٛدِ آفتاب چہِ لایٹہِ ہٕنٛدۍ پٲٹھۍ۔ مکمل باونت، مکمل رہبری، مکمل رہنمائی امتس پیش کٔرمٕژ محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ فرمووُکھ، لا یزیغ عنھا بعدی الا ہالک۔ امہِ تابناک پیغام نِش، امہِ مبارک پیغام نِش ژلہِ سُہ، تسٕنٛدِس مقدرس میلہِ انہِ گوٚٹ، یسٕنٛدِس مقدرس اندر گمراہی آسہِ لیچھمٕژ اللہ بزرگ برترن۔ امہِ تابناک تہٕ مبارک پیغام نِش ژلہِ سُہ، امہِ نِش روزِ دوٗر سُہ، یہنٛدِس مقدرس اندر ضلالت آسہِ لیچھمٕژ، یہنٛدِس مقدرس اندر گمراہی آسہِ لیچھمٕژ اللہ بزرگ برترن۔ اور یُتُے یوت نہٕ کینٛہہ، حجت النبی للالبانی، اتھ اندر فرمان مقدس پننہِ زبانہِ مبارک پیش کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ فرمووُکھ، ما ترکت شیئا، چھُنہٕ اسہِ کانٛہہ سُہ پہلو ترٛوومُت، یقربکم الی اللہ، یتھ پٮ۪ٹھ عمل کرنہٕ سۭتۍ تُہۍ اللہ بزرگ برترس قریب سپدِو، اور ویبعدکم عن النار، اور یتھ پٮ۪ٹھ ییٚمہِ سۭتۍ تُہۍ جہنم نِش دوٗر پنٕنۍ ذات لٔبِو۔ کانٛہہ پہلو چھُنہٕ سُہ، کانٛہہ زندگی ہُنٛد شعبہٕ چھُنہٕ سُہ، کانٛہہ عمل چھَنہٕ سۄ، یۄس عمل بجانہٕ سۭتۍ اللہ بزرگ برتر سٕنٛدِس رحمتس تُہۍ قریب سپدِو، ییٚمہِ سۭتۍ تُہۍ اللہ بزرگ و برترس قریب سپدِو، اور ییٚمہِ سۭتۍ تۄہہِ جہنم کہِ نارٕ نِش نجات میلہِ۔ فرمووُکھ، إلا أمرتكم به، تمیُک حکم کیٛاہ آسہِ نہٕ کوٚرمُت پننِس اُمتس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ فرمووُکھ، وما تركت شيئا يقربكم إلى النار، کانٛہہ پہلو چھُنہٕ سُہ یُس عملاونہٕ سۭتۍ تُہۍ جہنمس قریب سپدِو، ییٚمہِ سۭتۍ تُہۍ اللہ تعالیٰ ہس دوٗر سپدِو، اللہ تعالیٰ سٕنٛدِس ذاتس نِش دوٗر سپدِو، اور ییٚمہِ سۭتۍ تُہۍ قریب جہنمس گٔژھِو۔ إلا ونهيتكم عنه، فرمووُکھ، ییٚمہِ نِش نہٕ تۄہہِ منع آسہِ کوٚرمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تعلیٖم چھُ واضح، یہِ پیغام چھُ واضح، اور یہِ کامل شریعت چھُ واضح۔ تِم سارے وتہٕ کرِ اللہ بزرگ برترن بند۔ ییٚلہِ مبعوث آو کرنہٕ کائنات چہِ رہبری تہٕ رہنمائی خٲطرٕ اولین و آخرینن ہُنٛد سردار محمد رسول اللہ صلی اللہ علیہ وسلم، یِمو وتو انسانیت ٲس پننہِ مقصد حیات نِش دوٗر کٔرمٕژ۔ وۄنۍ چھِ اَکٲے وَتھ ایپلیکیبل، وۄنۍ چھِ اَکٲے وَتھ قابل عمل اور قابل افتخار تہٕ قابل مبارک۔ سۄ گٔے سۄ وَتھ یۄس گاشرٲو کائناتٕکۍ امامن محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ چھِ یِہے یوت وَتھ قابل عمل اور قابل اتباع۔ اَمے ٲسۍ امام ابن القیم رحمت اللہ علیہ فرماوان ٲسۍ، ییٚلہِ شریعتٕچ اتمام سپٕز، ییٚلہِ مکمل شریعت کٔر اللہ بزرگ برترن، الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ ییٚلہِ ییٚمہِ دیٖنٕچ اتمام کوٚر ربن، امام ابن القیم رحمت اللہ علیہ کرن بیان، فرماوان، بالفاظ دیگر کوٚر ربن اعلان۔ رب چھُ ونان، لو آتونی من کل طریق او استفتحوا من کل باب۔ اگر کائناتٕکۍ انسان، اگر کائناتٕکۍ روزن وٲلۍ مختلف وتہٕ ژھانڈن، مختلف وتہٕ کھولن، مختلف دروازٕ کھولن، دپن ییٚمے وتہِ میلہِ کامیابی، ییٚمے وتہِ گژھو اللہ تعالیٰ ہس قریب، ییٚمے وتہِ سۭتۍ میلہِ نجات، یِہوٚے طریٖقہٕ اپناونہٕ سۭتۍ میلہِ نجات۔ سارے وتہٕ کھولن، امہِ پتہٕ کرن اتھ نسبت، یہِ گوٚو دیٖن، امہِ ذٔریعہٕ میلہِ نجات۔ رب فرماوان، لانفتحت لهم حتى يدخلوا خلفك۔ کینٛہہ کھولہِ نہٕ اللہ تعالیٰ یِہنٛدِ خٲطرٕ کامیٲبی ہُنٛد دروازٕ، کینٛہہ کھولہِ نہٕ یِہنٛدِ خٲطرٕ کامرانی ہُنٛد دروازٕ، نہ امنُک دروازٕ، نہ سکوٗنُک دروازٕ، نہ شانتی ہُنٛد دروازٕ، یوٚتام نہٕ کائناتُک اکھ اکھ فرد، یوٚتام نہٕ کائناتُک اکھ اکھ انسان، یوٚتام نہٕ عموماً تہٕ خصوصاً مسلمان تتھ اسوہ کاملہس پتہٕ پتہٕ پکن، تتھ ضابطۂ حیاتس پتہٕ پتہٕ پکن، تتھ سیرتس پتہٕ پتہٕ پکن، یۄس سیرت ہٲو تہٕ بٲو، یۄس وتھ گاشرٲو محمد رسول اللہ صلی اللہ علیہ وسلم ہٲو، توٚتام چھُ کائناتٕچ کامیٲبی ناممکن تہٕ بعید از عقل۔ یتھ کٔمۍ تام چھُ ووٚنمُت، زمانن نسخہٕ وارٕ اپنٲے، زمانن نسخہٕ وارٕ اپنٲے، کرنجل پوٗنۍ سپدُکھ۔ زمانن نسخہٕ وارٕ اپنٲے، کرنجل پوٗنۍ سپدُکھ۔ عالمس امنٕچ ضمانت، عالمس امنٕچ ضمانت کردار آ سرور صلی اللہ علیہ وسلم۔ اور تِم سٲری پہلو کٔرِکھ واضح، ییٚمہِ سۭتۍ اکھ انسان قریب گژھِ پننِس رۄبس۔ کٕہٕنۍ چیٖز تھووُکھ نہٕ مخفی۔ روتل تہِ واضح۔ زندگی ہٕنٛدۍ نجی معاملات چھا، چاہے سیاسی معاملات چھا، چاہے کُس تہِ معاملہٕ چھُ یُس زندگی اندر درپیش یِوان، تِم سٲری معاملات، تِم سٲری پہلو کٔرۍ واضح محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور اکھ انسان، یہِ تہِ ووٚنُکھ، اکھ مسلمان کِتھ پٲٹھۍ گژھِ اللہ تعالیٰ ہس قریب، کِتھ پٲٹھۍ کرِ اللہ تعالیٰ سُنٛد تقرب حٲصِل؟ حلال حرام کرنہٕ سۭتۍ اور پانے خود ساخت شریعتٕکۍ اصوٗل بناونہٕ سۭتۍ، کِنہٕ تِم اصوٗل فالو کرنہٕ سۭتۍ، کِنہٕ تِم طریٖقہ کار اختیار کرنہٕ سۭتۍ، ییٚمیُک عملی ثبوٗت پننہِ زندگی اندر اُمتس پیش کوٚر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحیح بخاری، کتاب الرقاق، بروایت ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ فرماوان، فرمو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، ان اللہ تعالیٰ قال، فرمو اللہ بزرگ و برترن۔ یتھ حدیث مبارکس اندر، یتھ فرمان مقدسس اندر رسول اکرم صلی اللہ علیہ وسلم دِین نسبت فرمانس ربس کُن، تتھ چھِ ونان حدیث قدسی۔ فرمووُکھ، رب چھُ فرماوان۔ اور مسلمان سُنٛد ایمان تہٕ اعلان گژھِ آسُن۔ مسلمان سُنٛد ایمان گژھِ آسُن۔ ما ينطق عن الهوى إن هو إلا وحي يوحى۔ ٲسۍ نہٕ دیٖنس متعلق توٚتام زبانہِ مبارک کملاوان۔ ٲسۍ نہٕ دیٖنس متعلق توٚتام زبانہِ نبوت کملاوان، یوٚتام نہٕ وحی کرِ ہس ذاتِ ذوالجلال حضرت اللہ جل شانہ جل ذکرہ۔ یِم فرامین مقدس، یہِ تہِ چھُ دیٖن۔ اور یہِ قرآن، یہِ تہِ چھُ از طرفِ رب۔ اور یِم فرامین مقدس، یِم تہِ چھِ منزل من اللہ۔ یہِ گژھِ مسلمان سُنٛد عقیدٕ آسُن۔ یہِ گژھِ نہٕ دپُن حدیث بوزنہٕ پتہٕ قرآن کیٛاہ ونان اتھ متعلق۔ اور علماء سلف ٲسۍ ونان، دپان ییٚلہِ تُہۍ کٲنٛسہِ ؤنِو قرآن چھُ ونان یہِ، سُہ آسہِ اورٕ ونان۔ ییٚلہِ تُہۍ کٲنٛسہِ ؤنِو حدیث چھُ ونان یہِ، سُہ آسہِ اورٕ ونان، ہے مےٚ ؤنِو، دعنا لہذا، یہِ ترٛٲیِو، مےٚ ؤنِو قرآن کیٛاہ ونان۔ دپان أمِس متعلق تھٲیِو یہِ پوٗرٕ عقیدٕ کہِ یہِ انسان چھُ زندیق۔ اکھ گوٚو کافر، اکھ گوٚو ملحد، اور بدترین کافر یُس انسان حدیث بوزنہٕ پتہٕ انکار آسہِ کران، حدیث کیٛاہ گوٚو؟ یِم چھِ انسانو اَسہِ تام واتنومُت دیٖن تہِ کوٚرُکھ مشکوک امے انداز۔ اور علماء سلف ٲسۍ دپان، یُتھ ہیوٗ فرد چھُ زندیق۔ لہذا رسول اکرم صلی اللہ علیہ وسلم فرمووُکھ، من عادى لي وليا فقد آذنته بالحرب۔ فرمووُکھ، مسلمانو، یُس تۄہہِ اندر اللہ تعالیٰ سٕنٛدِس کٲنٛسہِ ؤلیَس سۭتۍ عداوت تھایہِ، اور یہِ چھُ سون ایمان، یُس انسان تۄہہِ اندر کٲنٛسہِ رۄب سٕنٛدِس ؤلیَس سۭتۍ عداوت تھایہِ، فقد آذنته بالحرب، أمِس سۭتۍ چھُ اعلانِ جنگ کران پروردگار۔ اللہ اکبر۔ ولی کٔمِس ونو؟ ولیُک جمع چھُ اولیاء۔ ولی گوٚو سُہ بندٕ یُس محبت کران رۄبس سۭتۍ، ییٚمِس سۭتۍ محبت کران اللہ بزرگ و برتر، امہِ کُے جمع گوٚو اولیاء۔ اسہِ کٔر یہِ ٹرم تہِ مختص خاص پرٹیکولر طبقہٕ خٲطرٕ، ییٚمِس پیوٗر وُچھ ہیوٚر تہٕ یہِ گوٚو ولی۔ امہِ پتہٕ طہارت ٲسۍتن کٔرمٕژ زانٛہہ، امہِ پتہٕ وضو ٲسۍتن کوٚرمُت زانٛہہ، نہ، بلکہِ تِم سٲری گٔے ولی، یِمن سۭتۍ اللہ تعالیٰ محبت کرن، یِم ربس سۭتۍ محبت کرن، پانہٕ نہٕ اصوٗل وضع کٔرِتھ کینٛہہ، توحید اپناونہٕ سۭتۍ، اسلامس پٮ۪ٹھ عمل کرنہٕ سۭتۍ، اتباع کرنہٕ سۭتۍ، شریعت کٮ۪ن احکاماتن پٮ۪ٹھ عمل کرنہٕ سۭتۍ۔ اور گۄڈنِکۍ درجٕکۍ ولی، گۄڈنِکۍ درجٕکۍ ولی گٔے انبیاء کرام علیہم الصلوۃ والسلام۔ گۄڈنِکۍ درجٕکۍ اولیاء گٔے انبیاء کرام علیہم الصلوۃ والسلام۔ اور امہِ پتہٕ دوٚیمہِ درجٕکۍ ولی گٔے صحابہ کرام رضوان اللہ تعالیٰ علیہم۔ محرمس منٛز تھوٚک تہِ نہٕ مسلمان لیٚکہٕ ژاران ژاران صحابن۔ محرمس منٛز تھوٚک تہِ نہٕ مسلمان بُرٕ بل ونان ونان۔ یِہے مسلمان آسہِ دپان، بہٕ چھُس محب، بہٕ گوس اہل سنت والجماعت، بہٕ گوس فلٲنۍ تہٕ فستٲنۍ۔ یِمن اہل سنت والجماعت کٮ۪ن سٹیجن پٮ۪ٹھ ٲس طعن و تشنیع یِوان صحابن کرنہٕ۔ ییٚتہِ چھُ مختص ولی کُس گوٚو؟ اور امہِ پتہٕ انبیاء کرام اور تِمن سارنٕے چھِ أسۍ براتُک اظہار کران، یِم صحابن بُرٕ ولن۔ قیامت تک ہم ان کے دوست نہیں ہو سکتے، قیامت تک وہ ہمارے رفیق نہیں بن سکتے، قیامت تک ان کا اتحاد ہمیں قبول نہیں ہے۔ یُس صحابن بُرٕ آسہِ ونان، مسلمان ہیٚکہِ نہٕ تٔمِس یار ٲسِتھ کینٛہہ، مسلمانس ہیٚکہِ نہٕ یہِ رفیق ٲسِتھ کینٛہہ، یہِ ہیٚکہِ نہٕ مسلمان سٕنٛدِس اتحادس اندر ٲسِتھ۔ اور رسول اکرم صلی اللہ علیہ وسلم کوٚر بیان، فرمووُکھ، یُس، یِم گٔے صحابہ، امہِ پتہٕ تابعین، تبع تابعین، اور امہِ پتہٕ برونٛہہ کُن سٲری یِم ولی چھِ، یِہُنٛد احترام اور یِہُنٛد ریسپیکٹ، یِمن عزت دیُن، یہِ چھُ مسلمانس حق۔ فرمووُکھ، یُس کٲنٛسہِ ولیس سۭتۍ اور یُس آز آسہِ کٲنٛسہِ رۄب سٕنٛدِس ٹٲٹھِس بندس سۭتۍ، یِمو اولیاء کرامو یور دیٖن واتنومُت، تِہنٛدۍ درجات کٔرِن بلند پروردگار۔ یہِ چھِ مرہوٗنِ منت یہِ سرِ زمیٖن یِمن اولیاء کرامن ہٕنٛد، یِمو یور دیٖن چھُ واتنومُت۔ البتہ کٲنٛسہِ ہُنٛد دیٖنس خدمت کرٕنۍ، کٲنٛسہِ ہُنٛد اتھ بارس اندر پنٕنۍ ذات اللہ تعالیٰ سۭتۍ کنیکٹیوٹی اندر برونٛہہ پیش کرُن، کانٛہہ کوٗتاہ تہِ درجہٕ وول ٲسِن، شریعت چھنہٕ زانٛہہ تہِ اجازت دِوان کہِ کانٛہہ ٲسِن کوٗتاہ تہِ مقام تہٕ مرتبہٕ تھاوان، مسلمانس چھُنہٕ رۄبس ورٲے غٲرس برونٛہہ کنہِ سجدٕ کرنُک اجازت، مسلمانس چھُنہٕ رۄبس ورٲے کٲنٛسہِ برونٛہہ کنہِ دست دراز کرنُک اجازت، کٲنٛسہِ برونٛہہ کنہِ پنٕنۍ اتھٕ پھہلاونُک اجازت۔ مسلمانس چھُنہٕ کٲنٛسہِ برونٛہہ کنہِ پنٕنۍ سوال تہٕ پنٕنۍ مسائل پیش کرنُک اجازت، بلکہ احترام گوٚو بجا۔ احترام کے اس دروازے سے شرک کی بو آ رہی ہے۔ احترامُک دروازٕ کھوٗلۍ کھوٗلۍ ووت اُمت بدعتس تہٕ شرکس تام۔ لہذا مسلمان روزن حساس۔ فرمووُکھ، یُس کٲنٛسہِ ولیس سۭتۍ عداوت تھایہِ، سارنٕے اولیاء کرامن کٔرِن درجات بلند، یِم زندٕ تِہنٛدۍ، تِمن کٔرِن حفاظت پروردگار۔ امہِ پتہٕ فرمووُکھ رسول اکرم صلی اللہ علیہ وسلمو، فرمووُکھ، وۄنۍ کمہِ سۭتۍ چھُ اکھ انسان اللہ تعالیٰ سُنٛد تقرب حٲصِل کران؟ مُجہِ کال کھٮ۪نہٕ سۭتۍ نہٕ، حلال حرام کرنہٕ سۭتۍ نہٕ کینٛہہ، بلکہ فرمووُکھ، وما تقرب الی عبدی بشیء احب الی مما افترضته علیہ۔ فرمووُکھ، اللہ تعالیٰ سُنٛد تقرب، رۄبس قریب گژھنہٕ خٲطرٕ ساروی کھۄتہٕ تۄہہِ یُس مطلوب چھُ، ییٚمہِ سۭتۍ تُہۍ رۄبس قریب سپدِو، ییٚمہِ سۭتۍ تُہۍ اللہ تعالیٰ سٕنٛز رحمتس قریب سپدِو، تِم گٔے فرائض۔ یِم فرض احکامات چھِ، نماز، روزٕ، زکوٰۃ، حج۔ گۄڈٕ دوٚپ اَتھ یہِ گوٚو قومن دوٚپ، یہِ گٔے ٹریننگ، مطلوب چھُ بیٚیہِ کینٛہہ تام۔ یہِ گٔے ایگزرسائز، مطلوب چھُ بیٚیہِ کینٛہہ تام۔ نہ، بلکہ یِہوٚے چھُ دیٖن، باقٕے چھُ جُزیات۔ دیٖن چھُ یِہوٚے، دیٖنٕچ بُنیاد کٔرِو مضبوٗط، توحیٖدس کٔرِو پوچھر پننٮ۪ن بستین اندر، توحیٖد کٔرِو راسِخ پننٮ۪ن بستین اندر، توحیٖدُک پیغام پھہلٲیِو، یِہوٚے چھِ دیٖنٕچ خدمت۔ اور امہِ پتہٕ فرمووُکھ، فرائض چھِ تِم، نماز، روزٕ، زکوٰۃ، حج، قرآن۔ اور فرمووُکھ، فرائض چھِ تِم یِمن پٮ۪ٹھ عمل کرنہٕ سۭتۍ تۄہہِ اللہ تعالیٰ چھُو قریب سپدان۔ ییٚلہِ خاندانٕے بے نمٲز آسہِ، ییٚلہِ سماجی بے نمٲز آسہِ، ییٚلہِ 95% سوسایٹی ہٕنٛدۍ روزن وٲلۍ، ییٚمہِ گامٕکۍ روزن وٲلۍ بے نمٲز آسن، یہِ قوم تہِ ہیٚکیٛاہ ؤنِتھ، أسۍ چھِ محب رسول؟ تُہۍ وٕچھِو مسجدن ہٕنٛز حالت، ہماری مساجد جو ہے وہ ویران پڑ چکی ہے۔ مؤذن خٲطرٕ چھِ مساجد ترسان، مؤذنو خٲطرٕ، امام سٕنٛدِ خٲطرٕ چھِ مساجد ترسان۔ فجر تہِ غفلتس اندر، ظہر باغس اندر، عصر باغس اندر، مغرب غفلتس اندر، کٕہٕنۍ نمازٕے چھِنہٕ مسجد اندر پران۔ وۄنۍ چھِ اڑیو ڈال بنٲومٕژ، أسۍ چھِ گرِ پران۔ یہِ فرمان مقدس کتہِ چھُ تھوٚمُت قومن؟ رسول اکرم صلی اللہ علیہ وسلمو فرمو، اذا سمعتم النداء، ییٚلہِ تُہۍ بانگ ٲسِو بوزان، فلم یأتہ، امہِ پتہٕ آیوٕ نہٕ بانگ پرنہٕ پتہٕ تہِ مسجد اندر نماز پرنہٕ خٲطرٕ، فرموو، فلا صلاة لہ الا من عذر، فرمووُکھ، أمۍ سٕنٛز نمازٕے چھنہٕ پرنہٕ باوجود قبول اگر نہٕ أمِس شرعی عذر کانٛہہ۔ أسۍ چھِ خۄجہِ بنیمٕتۍ، زٕ قدم دوٗر چھِ مسجد، یہِ چھُنہٕ مسجد اندرٕے یِوان۔ ہے، بہٕ چھُسے وۄنۍ گرے پران۔ من پسند دیٖنا روٚٹمُت، ییٚمِس خۄش گژھِ تہٕ تتھ پٮ۪ٹھ چھُ عمل، ییٚمِس میوٗٹھ باسہِ تہٕ تتھ پٮ۪ٹھ چھُ عمل۔ یہِ کتہِ چھُ پرایورٹی بیسن پٮ۪ٹھ أمۍ دیٖن قبوٗل کوٚرمُت؟ آز چھُ رسمی طور أمِس دیٖن، آز چھُ رسم دیٖن روٗدمُت سانٮ۪ن گرن اندر۔ مسجد زٕ قدم دوٗر، یہِ چھُنہٕ مسجد اندر یِنہٕ خٲطرٕ تیار۔ پتہٕ چھُ آسان دپان، ہے، کرِ کامیاب پروردگار، جو ایمان آپ کو گھر سے مسجد تک نہیں لے جا سکا، وہ آپ کو جہنم سے آزاد کر کے جنت کیسے دلائے گا؟ یہِ کتہِ چھُ مُمکِن؟ جہنم کہِ عذاب نِش میلی ژےٚ یُتھ ایمان ٲسِتھ نجات؟ فرموو گۄڈٕنیُک، فرائضن کٔرِو رٲچھ، نمازن ہٕنٛدۍ روٗزِو پابند۔ صحابہ ٲسۍ ونان، عبداللہ بن شقیق العقیلی رضی اللہ تعالیٰ عنہ فرماوان، أسۍ ٲسۍ پننِس دورِ مبارکس اندر خیر القرون، اگر تِم آسہِ ہن آز، ییٚتہِ کۭتیاہ بچن تیٚلہِ؟ دپان، کانٛہہ عمل ٲس نہٕ سۄ یتھ پٮ۪ٹھ أسۍ نفاقُک حُکم لگاوہو۔ فرماوان، ییٚلہِ أسۍ وٕچھان ٲسۍ رسول صلی اللہ علیہ وسلم سٕنٛدِس دورس اندر کانٛہہ مسلمان چھُ عذر ورٲے باجماعت نماز نِش پتھ، أسۍ ٲسۍ ڈیلِبریٹلی یہِ کتھ سمجھان، أسۍ ٲسۍ یہِ پننہِ جایہِ سمجھان کہِ یہِ انسان گژھِ نہٕ عام آسُن، یہِ چھُ سانٮ۪ن صفن اندر منافق۔ یُس باجماعت نماز نِش پتھ روزِ، صحابہ ٲسۍ دپان، یہِ گژھِ منافق آسُن۔ أسۍ کۭتیاہ مسجد اندر نماز پران؟ فجرن ہسا، الصلاة خیر من النوم۔ لیا پھیور پہم۔ فرمووُکھ، یُس نماز ترٛایہِ، فرمووُکھ، تٔمِس چھِ اللہ تعالیٰ سٕنٛز حفاظت وسان، أمِس پازار ٲسۍتن پتہٕ، یہِ بے وزن ٲسۍتن دُنیاہس اندر، ہارڈلی میٹرز، کانٛہہ معاملہٕ چھُ رۄبہٕ سٕنٛدِس دربارس اندر۔ ییٚلہِ اللہ تعالیٰ سٕنٛدۍ احکامات ہلکہٕ زٲنِو، یِم پازار، یِم مصیبت، یِم مصائب، یہِ چھُ لٲزم۔ اللہ تعالیٰ چھُنہٕ ظُلم کران کینٛہہ، ولکن کانوا انفسہم یظلمون، بلکہ یہ ہم لوگ ہیں جنہوں نے اپنے نفسوں پہ ظلم کیا ہے۔ ورنہ اللہ کی ذات ایسی ہے، تٔمۍ چھُ پننِس ذاتس پٮ۪ٹھ ظُلم حرام کوٚرمُت۔ اسہِ ییٚلہِ نہٕ محاسبے زانٛہہ کوٚر پننِس پانس، ییٚلہِ نہٕ احتسابٕے کوٚر پننِس پانس۔ اور فاروق اعظم ٲسۍ اَمے وَنان، حاسبوا انفسکم قبل ان تحاسبوا۔ حساب کٔرِو پننِس پانس امہِ برونٛہہ کہِ حساب لاگوٕ پروردگار۔ سیدنا علی رضی اللہ تعالیٰ عنہ ٲسۍ ونان، دپان ٲسۍ، "الیوم عمل ولا حساب، وغدا لنا حساب ولا عمل۔" أزیُک دۄہ چھُ سانہِ خٲطرٕ عملہِ ہُنٛد دۄہ، حساب نہٕ کینٛہہ۔ پگاہ ییٚلہِ حساب لاگوٕ، پگاہ ییٚلہِ پرٛژھوٕ پروردگار، عملہِ خٲطرٕ آسہِ نہٕ مہلت۔ "فارجعنا نعمل صالحا انا موقنون۔" پروردگار مہلت دِ، وۄنۍ کرٕ عملِ صالح، از گٔیم پس۔ سورہ مومن، "فاعترفنا بذنوبنا فهل الى خروج من سبيل۔" سٲری کرن پننٮ۪ن گۄناہن ہُنٛد اعتراف۔ پروردگار چھا ژلنٕچ کانٛہہ وتھ؟ عرشہِ والہِ آگہٕ بچنٕچ چھا کانٛہہ وتھ؟ گۄناہن ہُنٛد اعتراف چھُس کران۔ اللہ تعالیٰ سٕنٛدِ دربار مہلت آسہِ نہٕ، اللہ تعالیٰ سٕنٛدِ دربار انسانس مہلت میلہِ نہٕ عملِ صالح کرنہٕ خٲطرٕ۔ یہِ چھُ دُنیا۔ الدنیا مزرعة الآخرة، دنیا آخرت کی کھیتی ہے۔ یہِ چھُنہٕ حدیث کینٛہہ، بلکہ یہِ چھُ اکھ قول کہِ دُنیا چھُ آخرتٕچ کھیتی۔ یہِ ژٕ ییٚتہِ وَوَکھ، تَمیُک فیض، تَمیُک پھل دِیی محشرس اندر پروردگار۔ اور فرمووُکھ، فرائض چھِ تِم یِمو ذٔریعہٕ تُہۍ رۄب سُنٛد تقرب حٲصِل کٔرِو، قریب گٔژھِو رۄبس۔ اَمہِ پتہٕ، "وما يزال عبدي يتقرب إلي بالنوافل"، فرمووُکھ، ییٚلہِ بندٕ چھُ اَمہِ پتہٕ نوافل ادا کران، نوافل ادا کرنہٕ سۭتۍ چھُ اللہ تعالیٰ أمِس بندس سۭتۍ محبت کران۔ نفل صدقہٕ، نوافل نماز، ییٚتہِ چھِ فرضن نِش غفلت۔ اَمہِ پتہٕ فرمووُکھ، ییٚلہِ اکھ بندٕ نوافل ادا کرِ، نوافل ادا کرِ، نفل نماز ادا کرِ، نفل صدقہٕ دِیہِ، نفل روزٕ دَرِ، فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمووُکھ، اَمہِ پتہٕ چھُ أمِس بندس پنُن محبت کران نصیب پروردگار۔ فرائض ادا کرنہٕ سۭتۍ گٔژھِو تُہۍ رۄبس قریب۔ ییٚلہِ وۄنۍ نوافل تہِ ادا کٔرِو، اَمہِ پتہٕ چھُ أمِس ٹوٹھ تھاوان پروردگار، أمۍ سٕے چھِ ونان ولی۔ أمۍ سٕے انسانس چھِ ونان ولی۔ یِہوٚے گوٚو رۄب سُنٛد ٹوٹھ، یِہوٚے گوٚو محبت کرن وول رۄبس، ییٚمۍ سٕے سۭتۍ چھُ محبت کران پروردگار۔ اور اَمہِ پتہٕ یِہوٚے گٔے ولی سٕنٛز پراپر ڈیفینیشن۔ ؤلیَس گژھِ آسٕنۍ توحید، فرائضن پٮ۪ٹھ عمل، متبع سنت۔ ییٚتہِ یُس یُتھ موٚکُر چھُ آسان، تٔمِس چھِ دَپان، یہِ گوٚو، یہِ چھُ رۄبَس سۭتۍ رٔلِتھ۔ یُس یوٗتاہ نجس تہٕ پلیٖد آسہِ، یہِ گوٚو رۄبَس سۭتۍ رٔلِتھ۔ أمِس چھِ وَنان فنا فی اللہ۔ اَڑیو چھِ بیٛاکھ ٹرم تہِ کٔرمٕژ، یہِ گوٚو عارف باللہ۔ یہِ چھُ تصوفُک اکھ کارستٲنی، یِم الفاظ یتھ دیٖنس اندر ایڈ کرنہٕ سۭتۍ۔ یہِ گوٚو فنا فی اللہ، أمِس مہ ؤنِو کِہیٖنۍ، تھۄکن دٲرِو أمِس اَتھٕ۔ اگر توحیٖد وول وٕچھِو، أمِس کٔڑِو أچھ۔ اگر موحد وٕچھُن، یہِ گوٚو گُمراہ، یہِ گوٚو بد اعتقاد۔ ییٚلہِ یہِ آسہِ، ییٚمۍ نہٕ زانٛہہ سرٛانٕے آسہِ کوٚرمُت، یہِ چھُ رٔلِتھ۔ اسلام دپان، یُس یوٗتاہ ناپاک، یہِ چھُ رۄبس یوٗتاہ ناپسند۔ یہِ دپان، تیٚلہِ تہِ چھُ رٔلِتھ۔ شریعتٕچ لیبل لٲج نہٕ اَسہِ، تعصبٕچ عٲنکھ لٲج، مگر شریعت مون نہٕ کینٛہہ۔ ان اللہ جمیل و یحب الجمال۔ اللہ تعالیٰ چھُ پاک اور پاک انسانن چھُ پسند کران۔ یُس شریعت یہِ ونہِ، الطہور شطر الایمان، پاکی چھُ نصف ایمان، سُہ شریعت کتہِ دپہِ پلید انسانس کہِ یہِ ہیٚکہِ رۄب سُنٛد ولی ٲسِتھ، یہِ ہیٚکہِ رۄب سُنٛد ٹوٹھ ٲسِتھ۔ یہِ چھُ آسان یوٗتاہ قریب شیطانس گوٚمُت۔ لہذا فرمو رسول اکرم صلی اللہ علیہ وسلم، نوافلو سۭتۍ چھُ أمِس اللہ تعالیٰ محبت تھاوان۔ وقت گژھِ آسُن، کُنہِ ساتہٕ کرو انشاءاللہ وضاحت، وۄنۍ ونہٕ بہٕ مختصرن یہِ حدیث مبارک برونٛہہ کُن۔ فرموکھ، فاذا احببته كنت سمعه الذي يسمع به۔ امہِ پتہٕ چھُ أمِس انسانس، ییٚمِس سۭتۍ محبت کران رۄب، اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ کن بنان، یِمو کنو سۭتۍ یہِ بوزان چھُ۔ فرمووُکھ، اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ کن بنان، یِمو کنو سۭتۍ یہِ بوزان۔ لہذا یہِ چھُ کنو سۭتۍ تی بوزان، یہِ شریعتس اندر پرمٹڈ، پرمِسِبل، یہِ چھُ تی بوزان، ییٚمیُک اجازت اسلامن دیُت۔ اور امہِ پتہٕ، وبصره الذي يبصر به، فرمووُکھ، أمۍ سٕنٛدۍ چشمہٕ چھُ اللہ تعالیٰ بنان، یہِ چھُ چشمو تی وٕچھان، ییٚمیُک حُکم أمِس رۄبن کوٚر۔ نہ چھُ یہِ غٲر محرمس کُن وٕچھان، نہ چھُ فاحشی وٕچھان، نہ چھُ بے حیٲیی وٕچھان، نہ چھُ بے شرمی وٕچھان۔ یہِ چھُ با اخلاق آسان، با حیا آسان پننہِ کردار سۭتۍ۔ أمۍ سٕنٛدۍ چشمہٕ بنان۔ امہِ پتہٕ فرمووُکھ، ويده التي يبطش بها، فرمووُکھ، یہِ چھُ أمۍ سُنٛد، اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ اَتھٕ بنان، ییٚمہِ سۭتۍ یہِ انسان رٹان چھُ، نہ رٹہِ رُشوت، نہ کرِ ظُلم، نہ کرِ زیادتی، نہ کرِ کٲنٛسہِ پٮ۪ٹھ، نہ کرِ کٲنٛسہِ زدٕ کوپ، نہ دی کٲنٛسہِ ایٖزا، نہ کرِ کٲنٛسہِ زیادتی، نہ نی کٲنٛسہِ ہٕنٛز بیٖر ژوٗرِ، نہ ستایہِ ہمسایس۔ نہ کرٮ۪س ژیرٕ، نہ کرٮ۪س اتھ بارس اندر، نہ لگایس الزام، بلکہ عزت دِیس، آنر دِیس، ریسپیکٹ دِیس۔ فرمووُکھ، یِم چھُ اللہ تعالیٰ چھُ أمۍ سٕنٛدِ اتھٕ بنان، یِمو اتھو یہِ رٹان چھُ۔ لہذا مومن چھُ آسان الگ اخلاقُک، مومن چھُ آسان الگ کردارُک۔ امہِ پتہٕ فرموو رسول اکرم صلی اللہ علیہ وسلم، "ورجله التي يمشي بها"، اللہ تعالیٰ چھُ أمۍ سٕنٛدۍ کھۄر بنان، یِمو کھۄرو سۭتۍ یہِ پکان۔ یہِ چھُ دینی مجالسن کُن پکان، یہِ چھُ حلالس کُن پکان، یہِ چھُ رٕژرس کُن پکان، یہِ چھُ نیکی کُن پکان، یہِ چھُ بلٲیی کُن پکان۔ امہِ پتہٕ، "وَإِنْ سَأَلَنِي لَأُعْطِيَنَّهُ"، ییٚلہِ یُتھ ہیوٗ بندٕ سوال کران رۄبس، أمِس چھُ عطا کران پروردگار۔ "وَإِنِ اسْتَعَاذَنِي لَأُعِيذَنَّهُ"، ییٚلہِ یُتھ ہیوٗ بندٕ اللہ تعالیٰ ہس چھُ پناہ منگان، اللہ تعالیٰ چھُ أمِس پناہ نصیب کران۔ پروردگار کر اسہِ تہِ پنُن پناہ عطا، پروردگار کر اسہِ پنُن عزت عطا۔ أسۍ چھِ محتاج تہٕ دکہٕ زد، اسہِ سارنٕے ہٕنٛز محتاجی کاس۔ پروردگار اسہِ کر پنُن فضل عطا، کرم عطا، پنُن عنایت عطا، اسہِ کر پنُن تائید و نصرت عطا۔ رب دِیِن وننہٕ پتہٕ بوزنہٕ پتہٕ عمل پیرا سپدنُک توفیق۔ کُنہِ ساتہٕ میلہِ موقعہٕ بیٚیہِ کرو وضاحت انشاءاللہ۔ سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.